ییٚتہِ تہِ کِہیٖنۍ۔ یہِ حظ آو مےٚ، یہِ آو مےٚ وٕنکٮ۪ن یِمَے، یِمَن کیٛاہ آسہِ؟ یِم چھِ سونٛچان أسۍ گژھو فاینلَس واتٕنۍ، یِم کَتہِ چھِ کیچَس واتان؟ دَپان أسۍ واتو پوٚتسٕے منٛز فاینلَس۔ أمِس ٲس گۄڈَے گوٚو یی لَڑے تھَر پَتہٕ۔ وۄنۍ ہُم کَتہِ زینَن؟ وۄنۍ اگر یِم کیچ رَٹہِ ہَن نا، سُہ اوس یِمَن زیادَے فٲیدٕ۔ بیٛاکھ اور آو۔ 12ن 23۔ 12ن چھا 23؟ 12ن 25، 21ن 25۔ لَڑ گوس کَرُن۔ ٹھیٖک۔ سارے آسہِ لاسٹَس آسان، ژٕ دِکھٕے نہٕ۔ قیصر تہٕ مُزمِل چھِ گِنٛدان۔ کٔژَن بالَن کٔژ چھِ؟ کٔژَن بالَن کٔژ؟ 9 بالَن 23 رَن۔ دَڑَے بِہِتھ۔ اَتھ چھُ وٕنکٮ۪ن اَکُے ہُہ ٹاس کَڑُن، کِتھ کٔنۍ؟ أمِس یُکُن یُکُن تَتہِ گِنٛدُن۔ اَوا۔ بوٗزتھا، کَپٲرۍ تہٕ یِم نَے موٗمٮ۪نٛٹ چھِ پانَس کَران، یہِ کَپٲرۍ گژھِ نہٕ کِہیٖنۍ، یہِ گژھِ وٕچھتہٕ۔ اُکُن یُکُن کَرِ ہَن فُٹ موٗمٮ۪نٛٹ پانَس، بولرَس ڈَرراوِ ہَن نہٕ۔ گژھی۔ یہِ اوس اَصٕل گِنٛدان یہِ۔ آز چھُنہ أسۍ اوترٕ سپورٹ تہِ کَرِ آز أمۍ دوٚپ۔ تُہُنٛد چھُنہٕ پینٕے۔ چھُنہ؟ یِمو کَتہِ تھوٚو یہِ؟ آز ٲسۍ نا سٲری بِہِتھ۔ کٔژَن چھِ کٔژ کَرنہِ، کٔژَن کٔژ؟ 124 گوٚو سکور نا؟ 7ن چھِ 20 کَرنہِ۔ شاباش۔ کیچ آوُٹ نہٕ چھُے۔ 6 गेंदों में 19 रन चाहिए लड़कों को मैच जीतने के लिए। یِم کوٗتاہ گوٚو فاینلس؟ کٕم؟ گرِ تہِ۔ یہِ چھُنہ پریشر وول میچ آسان، بوٗزتھا؟ پَتہٕ یِن ییٖتیٛاہ کیچ بٲیِس۔ اَتہِ چھُنہٕ لگان أتھی۔ یُس اَتٮ۪ن پَنٕنۍ نٔروٕ کنٹرول کَرِ، بوٗزتھا؟ سُے چھُ آسان۔ تو تَتہِ أنۍ زِ کینٛہہ بوٚڑ پَہَم، کینٛہہ بوٚڑ پَہَم أنۍ زِ کینٛہہ ڈاکرا واکرا تو۔ یہِ اکھ چھُ گِنٛدان، یہِ چھُ گِنٛدان۔ کُس؟ اَوا۔ نہ۔ أمۍ بَنایہِ 10، 15، 20 رَن۔ 6 गेंदों में 19 रन चाहिए लड़कों को ये मैच जीतने के लिए। اگر ییٚمِس آیہِ نا ہِٹ ترٛےٚ، بوٗزتھا؟ یہِ ہیٚکہِ بَنٲوِتھ۔ یہِ کیٛاہ مُزمِل؟ زنٛگ آیہِ واٹنہٕ۔ تِمن الگٕے کلہٕ آسان۔ اوترٕ لگان تِم أکۍ تِم پھیٖرۍ پٲٹھۍ چھکہٕ زٕ، بوٗزتھا؟ لگان چھکہٕ زٕ زبر اکھ اَپٲرۍ، بیٛاکھ یَپٲرۍ۔ مگر تٔمِس کَم لاجہِ دٮ۪ماغن کٲم کِہیٖنۍ۔ اگر تٔمِس سِنٛگل کَرے نا، سُہ ہیرِ بٔتھِ میچ۔ تٔمِس گوٚو دٮ۪ماغٕے آوُٹ تَمہِ ساتہٕ۔ تماشائی بہت مایوس۔ نرِ وَسان بِچٲرِس ختم۔ ہے، یہِ کیٛاہ کَرِ وۄنۍ بِچور اَتٮ۪ن؟ کیٛاہ چھِ باسان، زینہِ نا؟ ٹھیٖک۔ خطرناک ٹیٖم۔ اگر یِمن مَچھ ترٛایہِ نا برٛونٛہہ، میچُک سِچویشن آسہِ ہا بدل۔ سمیٖر نِش۔ سمیٖر گوٚو بَنُن 14 بَناوُن۔ سمیٖر نِش اگر مَچھ ترٛایہِ نا، میچُک سِچویشن آسہِ ہا بدل۔ رَٹنٕے۔ 2 گٔے۔ ترٛٮ۪ن چھو باہ کِنہٕ دۄن؟ دۄن باہ۔ ترٛٮ۪ن باہ۔ ترٛٮ۪ن چھو باہ؟ ترٛٮ۪ن باہ۔ یہِ ہیٚکہِ بَنٲوِتھ۔ مَچھِس پٮ۪ٹھ چھُ، اگرے یِم فُل تھاو نا بال، مَچھِ چھُ چھَڑ۔ اَرے مَچھَن زینرٲے مےٚ 500 اِنعام۔ ہہ؟ اَرے مَچھَن زینرٲے۔ ہو؟ أمِس دِیَکھ انعام کِنہٕ یہِ؟ یہِ مَچھَن چھِ۔ مَچھَس تو؟ چلو۔ یا چھِ رِشتہٕ دار اَسہِ تو، نہ، یہِ چھُ زَنہِ نہ یہِ۔ شبیر احمد ڈار گوٚو۔ یہِ چھُ یَپٲرۍ ماجہِ چھُ، یہِ چھُنہ یہِ برٛونٛہہ کَنہِ، ییٚتہِ کوٚر یہِ۔ ہاں؟ أمِس چھُ ناو ایوب پرے، محمد ایوب پرے۔ ہاں؟ دۄن 10، دۄن 10۔ مَچھا بیٹ چھا ٹھیٖک ہو؟ اگر یہِ تہِ یِمو ترٛوو نا گۄڈٕ برونٛٹھ۔ بالٕے ضایع گٔے۔ 2 گِنٛدِتھ 10 رَن۔ لڑگوٗ ؤرسِز یاروٗ۔ مۄکلیو میچ ییٚتھۍ سۭتۍ۔ ییٚمِس سۭتۍ کٔرٕکھ نااِنصٲفی ماسٹر صٲب۔ Incoming voice call from Sumi Didi. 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 کیٛاہ مطلب؟ کیٛاہ وَنُن؟ Incoming voice call from Sumi. اَسہِ کیٛاہ گوٚو دورٕ لایِو چلان، ییٚتہِ کھوٚتُکھ نیٹَس ناکہٕ پاک۔ Incoming voice call from Sumi Didi. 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 بہٕ گژھٕ ترٛاوُن نو بال تہٕ چوکہٕ۔ او کفایت، او کیچ رٔٹۍ زِ وٕنکٮ۪ن۔ نہ، یِمو نہٕ فاینل، مےٚ نَے گژھِ برداش۔ لیجنڈ ہے۔ لیجنڈ ہے۔ کم از کم یِم۔